اوہ ہو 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 ہو، آز چھِ واریاہ تنگ آمٕتۍ، کانٛہہ یی ہا یارا دوسا۔ ہے، بِزنِس آیڈیا چھا ٹھیٖک؟ السلام علیکم۔ ہے، وعلیکم السلام، ٹھیٖک چھُکھا؟ شُکُر، شُکُر۔ ہے، ژےٚ چھُکھ بِزنِس آیڈیا سارنٕے دِوان، ژےٚ چھُے ناو تھوٚمُت بِزنِس آیڈیا۔ اَدٕ پوٚزَے چھُے۔ اَکھ رٮ۪تھ گوٚو مےٚ ژےٚ ژھانٛڈان، مےٚ وَن بِزنِس آیڈیا اَکھ، مےٚ چھُ بِزنِس کَرُن۔ ژےٚ کیٛاہ بِزنِس چھُے کَرُن؟ آ، مےٚ چھُ کینٛہہ تہِ بِزنِس، مےٚ گژھن پونٛسہٕ بَنٕنۍ، مےٚ چھِ پونٛسہٕ زینٕنۍ۔ تہٕ ژےٚ چھُے پونٛسَس سۭتۍ غرض؟ آ، مےٚ چھُ پونٛسَس سۭتۍ غرض۔ ژٕ کر کٲم۔ کیٛاہ؟ وۄنۍ وَنَے بہٕ ژےٚ اَکھ کَتھ، ژٕ بوٗزِ۔ اُردو پٲٹھۍ۔ اَدٕ اُردو پٲٹھۍ وَن، ژٕ بوٗزِ۔ وَن۔ اگر زندگی میں کچھ کرنا ہے میرے بھائی، کہ اگر زندگی میں کچھ کرنا ہے میرا بھائی، تو گدھوں کو پالنا ابھی سے شروع کرو، ہاں میری جان۔ او، یہِ کیٛاہ وَنان چھُ؟ مےٚ ژَل۔ 30 رۄپیہِ پیٹرول لیٖٹر، 30 رۄپیہِ پیٹرول لیٖٹر۔ ؤلِو، سانہِ کٔشیٖرِ کٔر واریاہ ترقی۔ ؤلِو، ؤلِو، 30 رۄپیہِ پیٹرول لیٖٹر۔ ہے، یہِ کیٛاہ وَنان 30 رۄپیہِ پیٹرول لیٖٹر؟ سانہِ کٔشیٖرِ کر کٔر ییٖژاہ ترقی؟ ہے، تَلہٕ سا بہٕ دِمہٕ نظر، یہِ وَنان چھُ کیٛاہ؟ پَکھ سا پیٹرول 30 رۄپیہِ، 30 رۄپیہِ، 30 رۄپیہِ، جلدی یِیِو، ژیر گوٚو، مۄکلیو۔ ہے، پیٹرول کٔہۍ چھُ لیٖٹر؟ کیٛازِ، ژےٚ چھےٚ نیُن؟ اَوا۔ پیٹرول گژھان 300 رۄپیہِ لیٖٹر۔ ہے، ژٕ کیٛاہ وَنان؟ بٔے ہوٚتٮ۪س اوسُس وۄنۍ، ژےٚ اوسُکھ دَپان 30 رۄپیہِ لیٖٹر۔ اچھا، ژےٚ آسی گوٚمُت باقیَن ہٕنٛدۍ پٲٹھۍ کنفیوٗجن۔ وَلہٕ بہٕ وَنَے کیٛاہ۔ کیٛاہ؟ ییٚتہِ ییٚلہِ ہوتٮ۪ن چھِنہ آسان، تَتہِ چھِ بوزان 30 رۄپیہِ پیٹرول لیٖٹر، ییٚلہِ یوٚتَن چھِ یِوان، تَتہِ چھِ آسان 300 رۄپیہِ۔ تو کیٛاہ چھُکھ وَنان؟ لٮ۪و بۄن کُن۔ کیٛاہ؟ ژَل۔ ہے، کیٛاہ ژوٗر کیٛاہ کران؟ او، کیٛاہ ژوٗر کیٛاہ کران؟ ہے، یِم کٕہٕنٛز سیرِ؟ یِم ہا میٛانہِ۔ ٲخٕر کار کٔرٕے ژےٚ خۄدایَن سیٚزر، ہاں؟ وۄنۍ گوٚمُت چھُ واورٕ۔ مےٚ کیُتھ اوس سیٚزر کوٚر خۄدایَن؟ کیٛاہ حظ، یہِ کیٛاہ چھُکھ وَنان؟ ہَتو، یِم چھے پَے، یِم کِتھ کٔنۍ أنۍ مےٚ سیرِ؟ کِتھ کٔنۍ؟ بہٕ اوسُس گژھان بَٹھٕ پَتہٕ بَٹھٕ، ہے، کینٛژھا دیٖتو۔ تِم ٲسۍ دَپان، اَسہِ چھِنہٕ پونٛسَے۔ بہٕ اوسُکھ دَپان، دِیِو سیرِ ساس، ساس، سۄبرٲیِم سیرِ گٔے۔ ہو، کیٛاہ چھُکھ وَنان؟ اَہنہٕ، پٮ۪ٹھٕ چھُ یَتھ روٗد پٮ۪وان، بہٕ آس روٗدٕ بٔرِتھ، تیٚلہِ تہِ چھُ سیرٮ۪ن پَنٕنۍ رٲچھ۔ ہے، نیر ژَل ہو، نیر۔ ہے، نیر۔ نیر کھہ۔ لا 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 لا، ہو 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 ہو۔ او، کیٛاہ یارا، ٹھیٖک چھُکھ؟ ژےٚ کیٛاہ چھُے باسان؟ آ، کِہیٖنۍ حظ، ژھُن وۄنۍ بَلاے۔ ژٕ وَن مےٚ، ژٕ اوسُکھ راتھ ایٚکسکرشن گوٚمُت، تَتہِ چھا مَزَے؟ بہٕ تہِ گژھٕ ہا۔ آو خاکھ مَزٕ۔ کیٛازِ؟ ہَتو، تَتہِ گٔے راتھ کٲم۔ أسۍ گٔے أکِس گامَس منٛز ایٚکسکرشن۔ اَوا۔ تَتہِ آو مےٚ جگہ اَکھ پَسنٛد۔ بہٕ درٛایَس تُکنُے، تَتہِ آو نفرا گوٚو کھڑا، دوٚپُن، "ہے، یہِ چھُ کھارپورہ گارڈن، 300 رۄپیہِ لَگان ٹِکٹ۔" اوہ، مےٚ اوس نہٕ چینجی، مےٚ تُل موبایل، مےٚ دوٚپُس، "سر، یہِ تھاو ژٕ پانَس سۭتۍ، بہٕ یِمہٕ کھارپورہ گارڈنَس چکر کٔرِتھ، پَتہٕ دِمہو بہٕ رۄپیَس 300 تہٕ موبایل دیٖزیو واپَس۔" تٔمۍ یُتھُے موبایل روٚٹ تہٕ تٔمۍ تُج دَو میون موبایلٕے۔ او، کیٛاہ چھُکھ وَنان؟ تٔمۍ کیٛازِ نیوٗ موبایل؟ ہَتو، سُہ کیُتھ اوس، سُہ ہا اوس مےٚ تِلہٕ گۄگُل ڈار، سُہ ہا اوس مےٚ ژوٗر۔ پَتہٕ کٔر مےٚ کٲم، بہٕ درٛاس برونٛٹھ پَہَن، سُہ بِہِتھ تٔتی، تٔمۍ تھٲو بہٕ تہِ تھوٚپ۔ مےٚ کیٛاہ روٚٹ تہٕ نہِ دٔگِتھ تہٕ نیوٗ مےٚ سُہ موبایل واپَس۔ او، اَکھ کَتھ وَنَے، سُہ ہا اوسُس بٕے۔ مگر بہٕ نہ حظ دِمَے پانَس جواب دیُن کینٛہہ، بہٕ ژَلہٕ وۄنۍ۔ دوستو، اگر تۄہہِ سون ویڈیو پسنٛد آو، ویڈیوس کٔرِو لایک، چینلہِ کٔرِو سبسکرایب، بیٚیہِ کٔرِو زیادٕ کھۄتہٕ زیادٕ شیئر تہٕ اَسہِ کٔرِو سپورٹ۔ بیٛاکھ کَتھ چھِ، واریاہَن لُکَن چھَنہٕ یہِ پَے کینٛہہ کہِ أسۍ کٔژِ بَجہِ چھِ ویڈیو کَران اَپلوڈ۔ تِمَن خٲطرٕ وَنو أسۍ کہِ أسۍ چھِ کَران شامچہِ 7:30 بَجہِ ویڈیو اَپلوڈ۔ تَمہِ ساتہٕ گوٚژھ گژھُن نوٹفِکیشنہِ پٮ۪ٹھ سون ویڈیو وٕچھُن۔ باقٕے وَسَلام۔